بنگلورُک اکھ نواب، أمۍ کوٚر ڈاکٹر اقبال رحمہ اللہس أکِس موقعس پٮ۪ٹھ دعوت۔ ڈاکٹر اقبال ییٚلہِ وٲتۍ، کالچس ژیٖرۍ پیوٚو أمِس ضروٗرت وۄنۍ واش روٗم گژھنٕچ۔ أمِس ہووُکھ، دوٚپُس، "یہِ کیٛاہ حظ چھُ تُہُنٛد خاص واش روٗم تہٕ یِہوٚے کٔرۍزیون یوٗز۔" دوٚپُکھ، "ٹھیٖک چھُ، نیٖرِو تُہۍ۔" ڈاکٹر اقبال ژاے واش روٗمس منٛز، اتہِ چھُ وٕچھان واش روٗمس قٲلیٖن ترٲوِتھ۔ واش روٗمس کیٛاہ چھُ وٕچھان؟ نوابن ڈاکٹر اقبال ہیوٗ شخص آو یور، أہٕنٛدِس اعزازس منٛز اوسُن ترٛاونومُت اتھ قٲلیٖن بِچھومُت۔ ڈاکٹر اقبال یہِ بیوٗٹھ أتی پتھر۔ ضروٗرت پوٗرٕ کرنہٕ برٛونٛہہ گوٚو أمِس فوراً عجیٖب اثر گوٚو أمِس۔ أمِس پیوٚو یاد، وٕچھ کُکُن چھُ ذہن گژھان دیٖندارن۔ أمِس پیوٚو یاد رسول اللہ صلی اللہ علیہ وسلم مُبارک غُربتٕچ زندگی۔ دوٚپنَس ڈاکٹر اقبال پننِس پانس وَنان، "ڈاکٹر اقبال، ژےٚ چھُے واش روٗمس کیٛاہ ترٛٲوِتھ؟ وول چٲنۍ پیغمبر جناب نبی اکرم صلی اللہ علیہ وسلم، تِمو چھُنہٕ زندگی منٛز زانٛہہ سُہ بستر وُچھمُت یتھ منٛز آرام آسہِ ہا۔ تِہنٛدِ مُبارک زندگی اوس ہمیشہِ سُے بستر کہِ ییٚمہِ بسترٕکۍ نِشان کتھ ٲسۍ پٮ۪وان؟ جسمِ مُبارکن۔ واہ ڈاکٹر اقبال، ژےٚ چھُے ترٛٲوِتھ قٲلیٖن کتھ؟" بس گوٚو دٮ۪ماغ اوکُن، رسول اللہ صلی اللہ علیہ وسلم کۭتیاہ تکلیٖف چھِ تُلمٕتۍ، کمہِ خٲطرٕ؟ دیٖنہٕ خٲطرٕ، اُمت خٲطرٕ۔ اور تِمو وُچھ نہٕ زانٛہہ آرام، مےٚ چھُ واش روٗمس کیٛاہ ترٛٲوِتھ؟ قٲلیٖن۔ پوٗرٕ رات گُزٲرٕکھ ودان ودان باتھ روٗمس منٛز۔ پوٗرٕ راتس ووٚدُکھ کتہِ؟ باتھ روٗمس منٛز۔ اُمت گٔژھ اَمہِ اعتبار سمجھٕنۍ، اَمہِ اعتبار سَنٕنۍ اَتھ چیٖزس کہِ رسول اللہ صلی اللہ علیہ وسلم کۭتیاہ تکلیٖف چھِ۔ سٮ۪ٹھاہ تکلیٖف چھُ نبی علیہ السلامو تُلمٕتۍ، سٮ۪ٹھاہ تکلیٖف۔ تَتہِ کَتہِ گٔیاو آرام پٲدٕ؟ تَتہِ اوس نہٕ کھٮ۪ن چٮ۪نٕے آسان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِنہ فرماوان، ترٛےٚ ترٛےٚ ژٔنٛدٕر ٲسۍ أسۍ بسا اوقات وٕچھان، سٲنِس گرس منٛز اوس نہٕ دانس سنٛدراونہٕ یِوان۔ پتہٕ پرُژھ پرٛژھن وٲلۍ، دوٚپُکھ، "تیٚلہِ کِتھ پٲٹھۍ ٲسِو تُہۍ زِندٕ روزان؟ ییٚلہِ نہٕ ژوٚٹُے ٲس بنان، ییٚلہِ نہٕ سیُنُے اوس بنان، کھٮ۪ن چٮ۪نُے اوس نہٕ تیار گژھان؟" فرمووُکھ، زٕ چیٖز ٲسۍ، اکھ اوس آسان آب، ترٛیش، بیٚیہِ ٲسۍ آسان کھٔزٕر، بس۔ یِتھ پٲٹھۍ گُزٲرٕکھ زندگی۔ أکِس موقعس پٮ۪ٹھ ییٚلہِ فاقہٕ لوٚگ، سٮ۪ٹھاہ فاقہٕ لوٚگ، اَکی دۄہ کَتہِ، خبر کۭتیاہ فاقہٕ لٔگۍ۔ ییٚلہِ فاقہٕ لوٚگ، پتہٕ میلیو کھیوٚن چیوٚن۔ أکۍ صحابین کٔر دعوت، تَتہِ اوس ماز، ماز پیٖس۔ ژوٚٹ تہِ ٲس گرم گرم، خوٗبصوٗرت ژوٚٹ، اور ماز پیٖس تہِ اوس۔ بۄچھِ ٲس سٮ۪ٹھاہ لٔجمٕژ۔ اَمہِ پتہٕ ییٚلہِ ووٚنُکھ، دوٚپُکھ، "واہ واہ، ماشاء اللہ، خۄدا صٲبٕنۍ نعمت چھِ۔" ژوٚٹ ترٛٲوٕکھ، اَتھ منٛز ترٛٲوِکھ ماز پیٖس کینٛہہ۔ پتہٕ ووٚنُکھ، تَتٮ۪ن اوس نفر اکھ، دوٚپُس، "یہِ نہِ حضرت فاطمہ رضی اللہ تعالیٰ عنہَس۔" وۄنۍ کیٛازِ حظ؟ نہ حظ، گۄڈٕ کھیٚیِو پانہٕ، تۄہہِ چھُو فاقہٕ۔ دوٚپُکھ، "فاطمہس تہِ وٲتۍ نا ترٛےٚ دۄہ فاقے۔ فاطمہس تہِ وٲتۍ کٔژ دۄہ فاقہٕ؟ ترٛےٚ دۄہ وٲتۍ فاطمہس تہِ فاقہٕ۔" نبی علیہ السلامو کتہِ کوٚر؟ ژٕ کتہِ وٕچھکھ زانٛہہ آرامٕے زندگی؟ کتہِ گوٚو؟ ژٕ کتہِ گٔیو پٲدٕ آرام؟ ہمیشہِ تکلیٖف، ہمیشہِ تکلیٖف۔ صرف ٲسۍ کوٗشِش کران، یہِ اُمت گوٚژھ کُنہِ پٲٹھۍ کامیاب، یہِ گوٚژھ کُنہِ پٲٹھۍ گوٚژھ یہِ جنتٕچ وتھ رٹٕنۍ۔ دوزخٕکۍ نارٕ نِش گٔژھۍ یِم بچٕنۍ، گٔژھۍ کامیاب گژھٕنۍ۔ اور تَمہِ خٲطرٕ کیٛاہ کیٛاہ پیوٚوُکھ کرُن؟ أکِس موقعس پٮ۪ٹھے تٔمِس پہلوانس، نتہٕ چھا اِنسان سٕنٛزِ عقلہِ منٛز یِنہٕ وول؟ لیکن اُمتس کتہِ چھِ یہِ فِکر؟ اُمت کتہِ پرِ یہِ؟ اَسہِ نہ چھُنہٕ بوزنس سُمبتھ فرصت۔ ادٕ کتہِ پرو؟ ادٕ کتہِ ونو پننٮ۪ن شُرٮ۪ن؟ پتہٕ کرو تِہنٛز فِکر۔ تو تُہۍ تہِ پٔرۍتو سیٖرت، بوٗزتو۔ تہٕ سٲنِس گرس منٛز گوٚژھ سیٖرتٕچ کِتاب آسٕنۍ۔ وۄنۍ چھا یِمے مسلک چہِ لڑایہِ دۄہے کرنہِ؟ سیٖرتس منٛز کُس مسلک چھُ؟ سیٖرت ہٮ۪کو نا پرٛٮ۪تھ کٲنٛسہِ پننِس گرس منٛز پرنٲوِتھ؟ پانہٕ پرو، اگر نہٕ پانہٕ چھُ پوٚرمُت، گرِکِس کٲنٛسہِ شُرِس وَنو، "تَلہ بوزناو سیٖرتٕکۍ زٕ زٕ صف پرٛٮ۪تھ دۄہ۔" سانٮ۪ن گرن، یِمن گوٚمُت کیٛاہ چھُ یِمن سانٮ۪ن گرن؟ یِمے وُجاڑ چھِ، یِمے وٲران چھِ۔ اَتہِ کُس چیٖزا چھُ روٗدمُت؟ اچھا، یِہوٚے پینلِنٛگٕے ہوت، یہِ وَسیا سۭتۍ؟ اچھا، یِمے رنٛگہٕ، ژورَن لَبَن ژور قٕسمٕکۍ رنٛگ، قٲلیٖنَن ہُنٛد الگ، کیٛاہ تام الگ۔ ٲخٕر یِم گرٕ کَم، یِمے بَنے مٕتۍ، یِمے بَنے سٲنۍ یِم مکانَے بَنے وۄنۍ جہنمٕکۍ نموٗنَے بَنے یِم۔ ییٚلہِ نہٕ سانٮ۪ن گرن منٛز رسول اللہ صلی اللہ علیہ وسلم تذکرٕ آسہِ، تیٚلہِ کیٛاہ آسہِ؟ گٔژھِو وٕچھِو پننٮ۪ن شُرٮ۪ن ہٕنٛز حالت، پننٮ۪ن شُرٮ۪ن ہُنٛد۔ بہٕ چھُس نہٕ تۄہہِ وَنان معٲفی دیٖزیو، بہٕ تہِ چھُس اَمیُک اکھ فرد اکھ۔ اگر أسۍ پننٮ۪ن گرن کالچس، تُہۍ کٔرۍزیو، از کٔرِو یہِ چیک، کالچس ییٚلہِ شُرۍ بٲژ آسن سٲری بِہِتھ کالچس، بتہٕ کھٮ۪تھ چھِ بیٚہونٕے 5-10 مِنٹ حظ کِچنس منٛز، تٔتی ہوت چھِ سمکھان حظ، باقٕے رٔٹۍ موبایلو سٲری پنٕنۍ پنٕنۍ کُنج تہٕ مۄکلیو۔ پتہٕ پٔرۍزیو دۄیہِ ترٛیٚیہِ پھِرِ پٔرۍزیو تُہۍ، تُہۍ ؤنۍزیو کانٛہہ حدیث پاکا۔ پتہٕ منٛز پٔرِو تُہۍ، فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، شُرٮ۪ن تھٲیزیو چانٹٮ۪ن نظر، خاندارِنۍ تہِ چھو، نۄش تہِ چھو، شُرٮ۪ن سارنٕے تھٲیزیو نظر۔ پتہٕ وٕچھزیو کُس پرِ صلی اللہ علیہ وسلم۔ دِیِو دھیان، پتہٕ وٕچھزیو۔ دوٚیمہِ پھِرِ پٔرۍزیو، ترٛیٚیمہِ پھِرِ، ترٛیٚیہِ پھِرِ پٔرِتھ گژھِ تۄہہِ مُکمل پنُن اصل پٲٹھۍ گژھِ تۄہہِ ایکس رے پننِس گرس۔ میون گرٕ کوٚت چھُ ووتمُت رسول اللہ سٕنٛز محبت کِس بارس منٛز؟ میانٮ۪ن شُرٮ۪ن کوتاہ چھُ پتہ رسول اللہ صلی اللہ علیہ وسلم کُس گوٚو؟ میانہِ کورِ، میانہِ خاندارنہِ کیٛاہ چھُ پتہ؟ پانے گژھِ معلوٗم۔ سانٮ۪ن گرن منٛز چھُنہٕ وۄنۍ محبت روٗدمُت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ وٲران سٲنۍ گرٕ۔ اور اللہ تعالیٰ تہِ چھُ پیاران أتھۍ چیٖزس کہِ کر گژھِ یِم پوٗرٕ نافرمان، تاکہِ بہٕ والہٕ پٮ۪ٹھٕ آسمان پٮ۪ٹھٕ سُہ طوٗفان، سُہ نارٕ ترٛٹھ، ییٚمہِ سۭتۍ یِم سٲری کرکھ بہٕ تباہ تہٕ برباد۔ رسول اللہ صلی اللہ علیہ وسلم مٔشراوُن چھا سہل؟ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلم مٔشرٲو، تٔمِس ہیوٗ بوٚڑ بدبخت چھا یتھ کائناتس منٛز کانٛہہ؟ تٔمِس کیٛاہ روزِ بقایا؟ سُہ نے لَگہِ نہٕ زٕ پونٛسہٕ، نے لَگہِ ڈبل پونٛسہٕ، نے لَگہِ۔ اَسہِ ہے چھُ شوٗب، اَسہِ تِہِنٛدی سۭتۍ شوٗب۔ اَسہِ کیٛاہ چھُ نتہٕ؟ أسۍ کیٛاہ چھِ نتہٕ؟ چھُ کیٛاہ اَسہِ؟ اَسہِ اگر اللہ پاک محبت چھُ کران، یہِ چھُ کران ببرکتِ جناب نبی اکرم صلی اللہ علیہ وسلم۔ اَسہِ اگر کانٛہہ اکرام و احترام چھُ میلان، سُہ چھُ میلان نبی علیہ السلام سٕنٛدِ برکت سۭتی۔ أسۍ اگر زندگی منٛز یتھ دُنیاہس منٛز ٲے، امہِ وجوٗدُک تہِ بنیو اصل سبب نبی علیہ الصلوۃ والسلام۔ سٲنۍ باغات، تمیُک وجہ تہِ چھِ تِمٕے، سانٮ۪ن دُکانن ہُنٛد وجہ تہِ چھِ تِمٕے، سانہِ سارے چیٖزٕکۍ وجہ چھِ نبی علیہ الصلوۃ والسلام۔ تِمٕے مٔشراوکھا أسۍ؟ یِم کتھ لگن یِم چیٖز؟ نارے لگہِ یِمن سارنٕے، یِم کتھ لگن؟ ہاے۔ رُکانہ پہلوان، چھا انسانس سمجھ یِوان؟ رُکانہ اوس پہلوان، دب دب کرن وول، کُشتی لڑن وول۔ کیٛاہ ووٚنُن رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، ہے، اگر حظ ژٕ مےٚ دبس منٛز پاوکھ، مےٚ سۭتۍ کر دب، اگر مےٚ پاوکھ، بہٕ حظ پرے کلمہٕ۔ تصور چھا یِوان؟ تُہۍ سوٗنٛچِو، رسول اللہ صلی اللہ علیہ وسلم مُبارک ذات، کۭژاہ ریزنیبل۔ ہاں؟ تِمن چھُ وَنان یہِ شخص، فرمووُکھ، لیکن اگر حظ ژٕ مےٚ پاوکھ، بہٕ پرٕ کلمہٕ۔ رسول اللہ صلی اللہ علیہ وسلم وٕچھ، نہ، نہ، کِہیٖنۍ وٕچھُکھ نہٕ پتھ برٛونٛہہ۔ دوٚپُکھ، کینٛہہ چھُنہٕ، اگر یہِ کلمہٕ پرِ، بہٕ کرٕ یہِ کٲم تہِ۔ رُکانہ سٕنٛدۍ کلمہٕ پرنہٕ موٗجوٗب ؤتھۍ مٲدانس منٛز کمہِ خٲطرٕ؟ ورنہ چھا تصور نبی علیہ السلام کران کُشتی؟ تُہۍ سوٗنٛچِو، یِمن ہر وقتہٕ یِم مُشاہدس اندر آسان رۄبِ کائناتس، ہر وقتہٕ آسان رۄبِ کائنات سٕنٛدِس مُشاہدس منٛز، تِہنٛدٮ۪ن تجلیاتن منٛز، تِہنٛدۍ انوارات برکات ہر وقتہٕ تُکنُے۔ اور تِم چھِ لڑان، کران دب کٔمِس سۭتۍ؟ پہلوان رُکانس سۭتۍ، تاکہِ أمِس کیٛاہ گژھِ نصیٖب؟ کلمہٕ گژھٮ۪س نصیٖب۔ ابو جہلن کوتاہ کیٛاہ کیٛاہ کوٚرُن؟ ہیں؟ فرمووُکھ، یہِ چھُ ییٚمہِ اُمتُک فرعون، یوٗت سرکش۔ لیکن کۭتیاہ پھِرِ کیٛاہ کوٚر رسول اللہ صلی اللہ علیہ وسلم تِہنٛدِ خٲطرٕ؟ دوٚپُس، وَن حظ، اگر مےٚ اَتھس منٛز کیٛاہ چھُ، اگر ژٕ وَنکھ، بہٕ حظ پَرے کلمہٕ۔ نبی علیہ السلام ووٚنُس، اچھا، ژٕ پَرکھا پٔزی کلمہٕ؟ اہن حظ، بہٕ پَرٕ۔ دوٚپنَس، وۄنۍ اگر أموٕے ووٚن، یہِ ژےٚ اَتھس منٛز چھُے، سُہ وَنہِ پانَے۔ أمۍ دوٚپ، ہے، یہِ کَتہِ وَنہِ پانَے؟ أمۍ ٲسۍ کَنہِ پھٔلۍ تھٲومٕتۍ کَتھ منٛز؟ ژوٗرِ ژھیٚپہِ۔ دوٚپ، أمِس کَتہِ آسہِ پَتہ؟ کَنیو دِژ گوٲہی۔ کَنیو کیٛاہ دِژ؟ کٔمۍ سٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم۔ لیکن مونہ ابو جہلن؟ ما مونُن۔ بیٚکِس موقعس پٮ۪ٹھ ییٚلہِ تھایوُن گرِ کیوٗر کھٔنِتھ، ہاں؟ کیوٗر تھووُن کھٔنِتھ، کھۄڈ تھووُن کھٔنِتھ۔ نبی علیہ الصلوۃ والسلامس سوٗزُس شیشے، بہٕ چھُس بٮ۪مار۔ پَے ٲسۍ تٔمۍ۔ ییٚلہِ حضرت ٲے، حضرت جبریل آو، ییٚتٮ۪ن حظ چھُ کھۄڈ کھٔنِتھ، واپس نیٖرِو حظ۔ نبی علیہ السلام درٛاے واپس، اوس دارِ کِنۍ وٕچھان، یہِ آو دَوان دَوان، ییٚتہِ ژوٚل، ہاے افسوس، یہِ سیٚدیو پانے اَتھ منٛز۔ پتہٕ چھُنہٕ، سُہ گوٚو تیوٗت سوٚن سُہ کھۄڈ گٔژھِتھ، گٔژھِتھ، گٔژھِتھ کہِ وۄنۍ ہیوٚک نہٕ کھٔسِتھٕے۔ ووٚنُکھ رسول اللہ صلی اللہ علیہ وسلمس، ؤنِو، مےٚ کھالن ہیوٚر تہٕ بہٕ پرٕ کلمہٕ۔ پوٚر نا؟ لیکن کۭتیاہ پھِرِ کیٛاہ کیٛاہ ووٚنُکھ کرُن، تہِ کوٚرکھا کِنہٕ نہٕ؟ تۄہہِ چھا سمجھ یِوان؟ مکہ کیو مُشرکو ووٚن نا، زوٗنہِ اگر زٕ ٹُکرٕ کٔرِو۔ ووٚنُکھ نہ حظ؟ اللہ پاک سٕنٛدِ وٮ۪ژنہٕ سۭتۍ کٔرکھا تَتھ زوٗنہِ زٕ ٹُکرٕ کِنہٕ نہٕ؟ ییٚمہِ وقتہٕ یہِ مُطالبہٕ اوس گژھان، کوٗشِش ٲسۍ کران، ییٚلہِ کانٛہہ اوس وَنان، اگر حظ تُہۍ یہِ کٔرِو، بہٕ پَرٕ کلمہٕ، اگر تہِ سٲلِمے کوٚرُکھ، یہِ ٲس دگ أکِس انتہٲیی نافرمان سٕنٛز۔ تُہۍ سوٗنٛچِو۔ اس لیے چھُ اَسہِ یاد تھاوُن ہر موقعس پٮ۪ٹھ جناب نبی اکرم صلی اللہ، تِہنٛدِ بغٲر چھُنہٕ شوٗب کینٛہہ۔ یاد تھٲیزیو۔ مطلب، پننٮ۪ن گرن منٛز کٔرِو سیٖرتُک، مطلب، سبق اصل پٲٹھۍ شروٗع، سیوٚد سیوٚد اصل پٲٹھۍ سبق شروٗع، مستقل تھٲیِو۔ رسول اللہ صلی اللہ علیہ وسلم مبارک زندگی بوزنٲیِو، بلکہِ یِتھ پٲٹھۍ تُہۍ پننٮ۪ن سکوٗل بچن مختلف چیٖز چھِ بوزناوان، تِتھے پٲٹھۍ ٲسِو سیٖرتٕچہِ لۄکچہِ لۄکچہِ کِتاب کرنٲیِو یاد، تہِ تہِ بوزنٲیِو۔ دیکھو، گوٚو تۄہہِ سکوٗلُک سبق، یہِ گوٚو تۄہہِ گریُک سبق۔ یہِ چیٖز کٔرِو، حالات چھِ واریاہ زیادٕ، واریاہ زیادٕ خراب۔ کمٕے کال ییٚلہِ ڈنمارکس منٛز کارٹوٗن بنووُکھ رسول اللہ صلی اللہ علیہ وسلم مبارک ذاتس متعلق، یتھ أسۍ خاکہٕ چھِ ونان، خاکہٕ کارٹوٗن بنووُکھ، کوتاہ احتجاج گوٚو پوٗرٕ دُنیاہس منٛز۔ اَسہِ تہِ کوٚر، کٔشیٖرِ منٛز تہِ کوٚر احتجاج، اور یِم اُمتس پزِ کرُن، ادٕ کیٛاہ کرِ؟ ٲخٕر ییٚلہِ نہٕ مٲلِس متعلق بُرٕ لفظ گژھِ برداشت، رسول اللہ صلی اللہ علیہ وسلمس متعلق گژھِ برداشت؟ یہِ اُمت ہیٚکہِ کینٛہہ تہِ کٔرِتھ، یہِ ہیٚکہِ کانٛہہ تہِ چیٖز برداشت کٔرِتھ، لیکن رسول اللہ صلی اللہ علیہ وسلم شانس منٛز کرِ کانٛہہ گُستٲخی، یہِ چیٖز چھُنہٕ برداشت کرن وول اُمتی کِنہٕ چھُ؟ ٲخٕر تعلق وٕچھٲنی چھُو تُہۍ، بہٕ اوسُس یی ونان، کُس تعلق اوس رسول اللہ صلی اللہ علیہ وسلم اَسہِ سۭتۍ؟ سارنٕے انسانن سۭتۍ، انسانیتٕکۍ ساروی کھۄتہٕ بٔڑۍ ہمدرد، تِمنٕے متعلق یی امہِ اعتبار کانٛہہ چیٖز کرنہٕ۔ اَسہِ کوٚر احتجاج درٕج، تُہۍ چھِوا ییٚتی؟ کوٚر احتجاج اَسہِ تہِ درٕج، پرٛٮ۪تھ کٲنٛسہِ کوٚر پننہِ پننہِ اعتبار۔ ٹھیٖک، سُہ گوٚو تَتہِ۔ لیکن کٔشیٖرِ ہِنٛدۍ حالات کوٚت وٲتۍ وۄنۍ؟ کٲشرٮ۪ن متعلق ٲسۍ نیٚبرِم علماء ییٚلہِ ٲسۍ یور یِوان، پتہٕ ٲسۍ وٕچھان محبت، کٲشرِس کوتاہ چھُ رسول اللہ صلی اللہ علیہ وسلم محبت۔ تِم ٲسۍ وَنان، اگر اَسہِ صحیح ڈایریکشن میلہِ نا، یِم چھِ سٲری ولایتس پٮ۪ٹھ۔ اتھ محبتس اگر صرف کیٛاہ میلہِ؟ صحیح ڈایریکشن میلہِ، صحیح ڈایریکشن میلہِ، یِمن ہسا چھِ سارنٕے ولایت طے۔ یوٗت چھُ محبت کٲشرِس کتھ سۭتۍ؟ رسول پاک صلی اللہ۔ یی ٲسۍ فرماوان نیٚبرِم سٲری، ٲسۍ تٔمِس محسوٗس کران کٲشرِس یُس دِل چھُ، یُس أمِس تعلق چھُ نبی علیہ السلامس سۭتۍ، سُہ کمہِ انداز چھُ۔ لیکن نزدیٖک زمانہٕ پٮ۪ٹھ کیٛاہ کیٛاہ لوٚگ گژھنہِ، کیٛاہ کیٛاہ لوٚگ گژھنہِ۔ تُہۍ سوٗنٛچِو، مطلب، دیٖنس سۭتۍ کوتاہ مذاق چھُ آز سپدان۔ شہرٕ گام کہِ مذاق چہِ شکلہٕ، تُہۍ تہِ چھِو وٕچھان، یہِ چھُنہٕ کانٛہہ سُہ چیٖز یُس کھٔٹِتھ چھُ، مےٚ چھُ معلوٗم، تُہۍ چھُو نہٕ معلوٗم۔ یُس تہِ استعمال چھُ کران سوشل میٖڈیا، یُس تہِ وٕچھان چھُ، تٔمِس چھُ پوٗرٕ خوٗب پتہ۔ یِوان یہِ گنٛجہِ کھا کِنہٕ نہٕ؟ یِوان یہِ گنٛجہِ کھا کِنہٕ نہٕ؟ اصل پٲٹھۍ گنٛجہِ۔ اتھ چھا گُنجٲیِش؟ تُہۍ سوٗنٛچِو۔ سانیو کر ژھٕنۍ یِم زٲلِتھ؟ سانیو پرٛانیو کوٚر لفظ، ییٚلہِ یور آیہِ حضرت میٖر سید علی ہمدانی رحمتہ اللہ علیہ، تَمہِ وقتہٕ نیوٗ سانیو زِٹھیو فٲصلہٕ کٔرِتھ، نہ حظ نہ، اَسہِ چھُنہٕ یہِ تھاوُن، اَسہِ چھُ اسلام، اسلام ضروٗرت، أسۍ تھاوو نہٕ اَمیُک کٕہٕنۍ تہِ چیٖز۔ لیکن سانیو نوجوانو، نوجوان کوریو تہٕ نوجوان لڑکو، کٕم چیٖز لگہِ بیٚیہِ اَنٕنۍ رٔٹِتھ؟ کالہٕ پگاہ کۭتیاہ کٔڑۍ چھِ نرٮ۪ن لٲگِتھ؟ یِم چھا سٲنی نوجوان، سونُے طبقہٕ کِنہٕ بدل کانٛہہ چھُ؟ یہِ کوٚت ووت؟ کُنہِ مذہبٕچ کانٛہہ نِشٲنی ہٮ۪کوا استعمال کٔرِتھ؟ ییٚمۍ ٹیوٚک کوٚر؟ تُہۍ سوٗنٛچِو، یہِ چھَنہ مذہبی نِشٲنی؟ اَتھ چھا کانٛہہ گُنجٲیِش؟ مطلب، اسلام، اَسہِ چھُنہٕ، مطلب، پرٛٮ۪تھ کانٛہہ ییٚمِس یُس کانٛہہ، یُس یَتھ چیٖزَس آسہِ فالو کَران، سُہ کَرِ۔ مطلب، یِم تَتھ سۭتۍ چھِ، تِم چھِ ٹیوٚک کَران، تِم کٔرِنۍ۔ لیکن أسۍ چھِ کَران مُسلمانَس، أسۍ چھِنہٕ کٲنٛسہِ خلاف چِناچ کَتھ کَران کینٛہہ۔ أسۍ چھِنہٕ کٲنٛسہِ کُنہِ مذہبَس خلاف بولان کینٛہہ۔ أسۍ چھِ یہِ چیٖز وَنان، بایا، یِمو اسلام اختیار کوٚر، ٲخٕر تِمَن چھَنہ ضروٗری تِم گژھن کَمِکۍ پابنٛد روزٕنۍ؟ أسۍ چھِ مُسلمانَن صرف یہِ کَتھ سَمجھاوان، مُسلمانو، یِم چیٖز مُضِر چھِ، ییٚمہِ سۭتۍ اسلامَس نۄقصان واتہِ، خۄدا را، تِم مَتہٕ کٔرۍتو۔ یہِ نہ حظ چھُنہٕ، بہرحال، ہُتہِ چھُ، یہِ نہ حظ چھُ سٲلِم ہیوٗے آسان، یہِ حظ چھُ الگ الگ۔ لِکوِڈَس چھِ واریاہ چیٖز آسان، لیکن اثرات چھِ الگ الگ۔ دۄد تہِ چھُ لِکوِڈ، جوٗس تہِ چھُ لِکوِڈ، تُہۍ چھُوا سمجھ یِوان؟ پِشاب تہِ چھُ لِکوِڈ اور شراب تہِ چھُ لِکوِڈ، یِتھَے پٲٹھۍ تیزاب تہِ چھُ لِکوِڈ، لیکن اثرات چھا یِمَن ہِوی؟ اَکھ اِنسان دَپان حظ، ہُتہِ چھُ لِکوِڈ، یہِ تہِ چھُ لِکوِڈ، دَپوس نہ، ہُمیُک اثر چھُ الگ، ییٚمیُک اثر چھُ الگ۔ شرعاً چھُ شراب سۭتۍ ناپٲکی، شراب چھُ ناپاک، اگر یہِ لگہِ، یہِ پَلو کیٛاہ چھُ گژھان؟ یہِ چھُ ناپاک۔ اگر دۄد پیٚیہِ پَلوَس، یہِ چھُ پاک۔ اگر آب پیٚیہِ پَلوَس، یہِ چھُ پاک۔ اگر جوٗس پیٚیہِ پَلوَس، یہِ چھُ پاک۔ لیکن اگر شراب پیوٚوُس، یہِ چھُ ناپاک۔ اور یِتھَے پٲٹھۍ اگر پِشابٕکۍ قطرٕ پیوٚوُس، یہِ کیٛاہ گوٚو؟ اَتھ چھُ الگ الگ اثر۔ لِکوِڈ آسُن کَتہِ چھُ کٲفی؟ اور اگر تیزاب کَرِ استعمال تہٕ کوتاہ مُصیٖبت گژھٮ۪س۔ اس لیے کینٛہہ چھِ تِم چیٖز، مُسلمانَس گژھن یِم سارنٕے معلوٗم آسٕنۍ۔ ییٚلہِ نہٕ أسۍ پننٮ۪ن شُرٮ۪ن وَنو کُس چیٖز چھُ کَرنُک، کُس چھُنہٕ کَرنُک، تِمَن کُس وَنہِ؟ کُس وَنہِ؟ اَسہِ چھا یی سوٗنٛچمُت، نَتہٕ سوزُن شیرِ جبار، یا یہِ تہٕ پانَے نَتہٕ سوزُن؟ تی سَپدِ؟ اہن حظ، سانہِ اسلامٕچ، سانہِ نوجوان طبقٕچ اسلامٕچ فکر کُس کرِ؟ یہِ چھَنہٕ حظ اَسی کَرٕنۍ؟ یہِ چھِ اَسی کَرٕنۍ۔ اس لیے حالات ییٚمہِ اعتبار۔ اچھا، اوترٕ کمٕے کال برونٛٹھ ژایہِ کٔشیٖرِ اندر کِتاب سِوِکٕس ہسٹری منٛز ژایہِ نا، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم سُنٛد اوس بیٚیہِ بنوومُت کارٹوٗن، سۄ کوٚت وٲژ وۄنۍ؟ اوٚتام گٔیاو معاملہٕ ڈنمارکس، وۄنۍ کوٚت ووت؟ کٔشیٖرِ منٛز۔ پبلش ییٚمۍ کٔر، تٔمۍ کٔر۔ کِتاب کٕمو رٔٹ؟ کٔشیٖرِ ہٕنٛدیو سکوٗلو رٔٹا؟ ییٚتہِ کیو بُک سیلرو رٔٹا تِم کِتاب؟ یہِ کیٛاہ معاملہٕ چھُ؟ کوٚت ووت وۄنۍ معاملہٕ؟ یُس کٲشُر، ییٚمِس وَنان أسۍ، یہِ چھُ وِلایتہٕ کِس درجس پٮ۪ٹھ واتن وول محبت کِس نتیٖجس منٛز۔ أمِس مۄکلیو، أمۍ سوٗنٛچ نا أکِس لمحس خٲطرٕ تہِ یہِ چیٖز۔ تُہۍ سوٗنٛچِو، ٲخٕر کرُن کیٛاہ چھُ اَتھ کٔشیٖرِ سۭتۍ اَسہِ؟ یہِ چھَنہٕ حظ اَسہِ سارنٕے رٔلِتھ مِلِتھ ذِمہٕ دٲری؟ کِنہٕ یہِ چھُ کٲنٛسہِ خاص کٲنٛسہِ ذِمہٕ دٲری؟ پننہِ اسلام کہِ حفاظتٕچ ذِمہٕ دٲری چھِنہٕ اَسہِ پرٛٮ۪تھ کٲنٛسہِ؟ بلکہِ اگر خٲر خٲہی چلہِ، بیٚکِس تہِ چھُ وَنُن۔ یُس اسلامُک فالوور آسہِ، بایا، یِم چیٖز نہ حظ چھِنہٕ کُلیتن گُنجٲیِش۔ رسول اللہ صلی اللہ علیہ وسلم ییٚمِس سۭتۍ تکلیف واتہِ، تٔمِس حظ چھِ لعنت اللہ پاک سٕنٛز، تٔمِس حظ چھِ لعنت رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ آئے دِن۔ وٕچھ حظ، یُس وۄپَر آسہِ، سُہ کیٛاہ کَرِ، کیٛاہ نہٕ کَرِ، اَسہِ چھُنہٕ تٔمِس سۭتۍ کینٛہہ۔ نہ چھُ اَسہِ جنگ تُلُن، نہ چھُ اَسہِ ایجٹیشن، نہ چھُ اَسہِ بدل کانٛہہ چیٖز مُطالبہٕ۔ بہٕ چھُس وَنان، مُطالبہٕ یُس حل چھُ اَتھ، سُہ چھُنہ یِہوٚے کہِ أسۍ ییٚلہِ سیٖرت پَرو، أسۍ ییٚلہِ سیٖرت بوزو، ییٚلہِ أسۍ تعلق بَڑاوو رسول اللہ صلی اللہ علیہ وسلم، یِم چیٖز کَتہِ گژھن، کِنہٕ گژھِ؟ اگر نیٚبرِم خبر کۭژاہ تہِ کوٗشِش کَرِ کٔشیٖرِ اندر، بہٕ حظ دِمہٕ، ییٚلہِ کٲشرِس پَتہ آسہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس مُبارک ذاتَس اِسلامَس مُتعلِق چھُ اَتھ منٛز یِتھ پٲٹھۍ یہِ چیٖز، سُہ رَٹیا؟ ہے، رَٹہِ حظ۔ سُے زوٗدی، سُہ کَتہِ رَٹہِ؟ لیکن تَمہِ خٲطرٕ چھُنہ ضروٗری کہِ اِنسانَس گژھِ تعلق آسُن رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس مۄکلان۔ مطلب، تُہۍ سوٗنٛچِو، یِم چھِ مےٚ کینٛہہ کِتابہٕ برونٛہہ کَنہِ، مثلاً، یہِ چھُ نوٚو۔ یہِ چھُنہٕ پَتہ یَتھ کوٗتاہ کال آسہِ گوٚمُت چھٔپِتھ یَتھ سیلبسَس۔ یہِ چھُ پبلشر، یَتھ چھُ پبلشر فرینکلِن انٹرنیشنل۔ یہِ چھُ اردو سبجیکٹ یِوان پرناونہٕ کینٛژن سکوٗلن منٛز، پرائیویٹ سکوٗلن منٛز، محبوب اردو کہِ ناوٕ۔ یۄس یہِ چھپاوان یُس یہِ چھُ، یہِ چھُ فرینکلِن انٹرنیشنل۔ اور کِتاب کیٛاہ چھُ ناو؟ محبوب اردو۔ یہِ چھِ تھٲڈٕچ، یہِ چھِ فِفتٕچ اور یہِ چھِ سِکِستھٕچ۔ ٹھیٖک۔ یُس یہِ پرناوان ییٚتہِ کٔشیٖرِ اندر، یِم کٕم چھِ پرناوان؟ یِمن پرناوان اکثر تِم مُسلمان۔ کیٛاہ چھُ معاملہٕ؟ ییٚلہِ یہِ کِتاب ییٚلہِ پرناوَن والیو یہِ پرنٲو، گۄڈٕ چھُ سونٛچان ییٚلہِ بُک سیلرن یہِ کِتاب أنۍ، گۄڈٕ چھُ معاملہٕ تٔمۍ سُنٛد۔ پتہٕ چھُ وٕچھان ییٚمۍ یہِ گۄڈٕ پبلش ییٚمۍ کٔر، معاملہٕ تٔمۍ سُنٛد۔ بلکہِ لیکھن وول چھُ یتھ کِتابہِ، أمِس چھُ ناو سید تنویر الاسلام۔ کیٛاہ چھُ؟ سید تنویر الاسلام۔ اور معاون چھُس ابو فاضل طارق بشیر، دۄشوے مُسلمان۔ ہُہ چھُ سید۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ نہٕ اسلامس متعلق یِم چیٖز اَسہِ معلوٗم آسن، أسۍ بنہِ کیٛاہ؟ اہن حظ، اگر نہٕ أسۍ پننٮ۪ن شُرٮ۪ن پانہٕ دھیان تھاوو، خرابے ہٮ۪کو گٔژھِتھ۔ اَسہِ ووٚن گۄڈَے، اَسہِ چھُنہٕ کینٛہہ لڑٲے جھگڑُک معاملہٕ بناوُن کینٛہہ، جنگ تُلنُک معاملہٕ کینٛہہ، لیکن حساس چھُ اَتھ معاملس منٛز گژھُن، کانٛہہ پریشٲنی گٔژھ نہٕ سٲنِس اسلامس، سٲنِس ایٖمانس گژھٕنۍ، سٲنِس اسلامس گوٚژھ نہٕ کانٛہہ نۄقصان واتُن۔ یتھ منٛز چھُ یہِ انان، مثلاً، ترٛیٚیمِس، تھٲڈ کِس منٛز چھُ انان یہِ اکھ عنوان، اچھے اخلاق۔ اچھے اخلاقس منٛز چھُ انان یہِ واقعہ کہِ رسول اللہ صلی اللہ علیہ وسلم مُبارک زمانس منٛز ہسا ٲس اکھ بُڈٕ موج، سۄ ٲس سٮ۪ٹھاہ تکلیف واتناوان نبی علیہ السلامس۔ ییٚلہِ نبی علیہ السلام تِہنٛدِ گرِ نیٚبرۍ آنٛگنہٕ کِنۍ ٲسۍ پکان، سۄ ٲس پیٚٹھۍ کِنۍ ژھۄٹھ جمع کٔرِتھ ژھٕنان پٮ۪ٹھٕ کٔمِس؟ رسول پاک صلی اللہ۔ یہِ چھُ مضموٗنی لیکھان، ٹھیٖک۔ امہِ پتہٕ چھُ یہِ تہِ بناوان کارٹوٗن۔ کارٹوٗنس منٛز چھِ بناوان، یہِ گٔے بُڈٕ موج۔ اتھ منٛز تہِ وٕچھ تُہۍ بُڈٕ موج کِتھ پٲٹھۍ تھاوان مسنوٗنٕے۔ پتہٕ چھِ ہاوان ژھۄٹھ چھِ دِوان دٲرِتھ، تُہۍ چھِو وٕچھان یہِ چیٖز۔ پتہٕ چھِ ہاوان بۄنہٕ کنہِ یہِ کیٛاہ سٹرکچر۔ یہِ کیٛاہ چھُنہ یہِ سٹرکچر، یہِ چھِ ہاوان سٹرکچر، یہِ ہسا چھُ العیاذ باللہ رسول اللہ صلی اللہ علیہ وسلم أمِس پٮ۪ٹھ چھِ ترٛاوان۔ تُہۍ سوٗنٛچِو۔ مطلب، أسۍ چھِ پرناوان پنٕنۍ بچہِ، چھِکھ نا پرناوان؟ چھِکھ نہ حظ پرناوان؟ أسۍ چھا یِم چیٖز تِمن چیک کران؟ اس لیے چھِ اَسہِ تہِ پنٕنۍ ذمہ دٲری۔ پبلشرن چھُ گُزٲرِش، ییٚتہِ کہِ وساطت أسۍ کران، تُہۍ تہِ ؤنِو، لڑٲے جھگڑٕ چھُنہٕ کِہیٖنۍ کرُن۔ بایا، ییٚلہِ تہِ کانٛہہ نوٚو چیٖز ٲسِو وَنان، تَتھ ٲسۍ تو گۄڈٕ کیٛاہ کران؟ خصوٗصاً اسلام، یۄس یہِ کِتاب، ہسٹری وسٹری وغیرہ، اَتھ ٲسۍ تو چیک کران۔ اگر پانس نہٕ صلٲحیت چھنہٕ کینٛہہ، کٲنٛسہِ عٲلمس کُن کٔرۍتو رجوٗع، تٔمِس ٲسۍ تو کِتاب اکھ دِوان، تَلہٕ حظ یَتھ دِ گۄڈٕ۔ اور تِمن سکوٗل والٮ۪ن چھِ گُزٲرِش کران، یِم یِم کِتابہٕ کران چھِ پننٮ۪ن سکوٗلن اندر، پرنٲیِن بچن، اصل پٲٹھۍ پرنٲینکھ، تِم تہِ کرن یہِ چیٖز، امیُک اہتمام۔ گۄڈٕ یۄس کِتاب تِمن آسہِ داخلِ نصاب کرٕنۍ، تِم آسن گۄڈٕ کٲنٛسہِ عالمِ دیٖنس کُن رجوٗع کٔرِتھ تٔمِس سُہ ہاوان، تاکہِ سُہ وٕچھِ اتھ اندر ما چھُ کانٛہہ غلط سُہ چیٖز آمُت یُس سٲنِس اسلامس خلاف چھُ۔ باقٕے اَسہِ چھُنہٕ باقٕے کُس کٔمِس کیٛاہ چھُ، تُہۍ سوٗنٛچِو، یہِ چھُ معاملہٕ۔ یِم چھا ضروٗری چیٖز؟ یِم چھِنہٕ۔ بیٛاکھ چھُ یہِ، یہِ گوٚو پوٗنٛژ، یہِ گوٚو تھٲڈ۔ پوٗنٛژمِس منٛز چھِ اَمہِ منٛز اَکھ سٹوری، حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سُنٛد واقعہ اوٚنمُت۔ اَتھ منٛز چھِ ہاوان کہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اوٗنٹنی، سٲری ٲسۍ نا دَپان، "ییٚتی رُکِن، ییٚتی رُکِن، ییٚتی۔" نبی علیہ السلام فرموو، "نہ، أمِس ترٛٲیِو لاکم یَلہٕ۔ أمِس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اجازت، ییٚتٮ۪ن رُکہِ، تِہِنٛدِ گرِ رُکو۔" پتہٕ رُکے سُہ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِ گرس برونٛہہ کنہِ، اس لیے ژاے پتہٕ تہٕ فرموو، تھووُکھ تشریف گۄڈٕنیتھ مدیٖنہ پاکس منٛز دٲخل گژھنہٕ وِزِ کٕہٕنٛدِ۔ یہِ کہانی لیکھِتھ چھِ، یتھ منٛز یہِ اوٗنٹ انان، شکلہٕ انان۔ یِم ہسا چھِ پکان اُکُنتھ۔ یہِ گوٚو دوٚیِم۔ یتھ منٛز تہِ چھُ بہرحال یِم شیٚیمِس منٛز چھِ انان حضرت عمر رضی اللہ تعالیٰ عنہ، ییٚلہِ سُہ گشتس درٛاے، پتہٕ ٲس سۄ بُڈٕ موج، تٔمِس ٲسۍ تِم شُرۍ زبردست بارٕ دِوان، کِہیٖنۍ اوسُس نہٕ کھیوٚن چیوٚن۔ پتہٕ اوس تٔمۍ ژھوٚرُے آب لوگمُت کتھ؟ گرِکۍ اوسُن نا لوگمُت۔ یہِ کہانی ؤنِتھ چھُ یتھ منٛز تہِ فوٹو انان۔ وٕچھ سا بُڈٕ موج کِژھ ٲس حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ دورس منٛز۔ وٕچھ معاملہٕ۔ أمِس چھا ڈُپٹہٕ کلس پٮ۪ٹھ؟ بچہِ ترٛےٚ ہسا چھِس پٔتۍ کِنۍ۔ معاملہٕ چھُ، یہِ چھُنہٕ، اَسہِ چھُنہٕ مطلب کانٛہہ سُہ تیُتھ کانٛہہ جنگُک ماحول، بدل کینٛہہ، وۄنۍ لاگو أسۍ لڑٲے جھگڑٕ۔ نہ، یُس حل چھُ، یِم چیٖز کیٛازِ چھِ گژھان؟ یِم سٲری چیٖز چھِ تیٚلہِ گژھان، ییٚلہِ أسۍ چھِنہٕ سنجیٖدٕ کینٛہہ پننِس اسلام کِس بارس منٛز اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس بارس منٛز۔ اس لیے پزِ اَسہِ سارنٕے سیٖریَس گژھُن، سارنٕے، یہِ چھِ سارنٕے ایمان والٮ۪ن مِلی جُلی ذمہ دٲری کہِ کانٛہہ تیُتھ چیٖز گوٚژھ نہٕ گژھُن کٲنٛسہِ تہِ مُسلمان سٕنٛدِ ذٔریعہٕ۔ کیٛازِ مشرق و مغرب، شمال و جنوب، سٲری ایمان وٲلۍ چھِ پانہٕ ؤنۍ کجسد واحد، اَکی جسمٕکۍ پٲٹھۍ۔ ان اشتکى رأسه اشتكى كله، اشتكى عينه اشتكى كله۔ أچھ آسہِ دگ، پوٗرٕ جسمس چھِ دگ وۄتھان۔ مُسلمان سُنٛد معاملہٕ گژھِ تمام مُسلمانن سۭتۍ کیُتھ آسُن؟ یُتھُے آسُن۔ اَسہِ گژھِ دگ وۄتھٕنۍ، کیٛازِ گوٚو کانٛہہ بِچار اَمہِ اعتبار، أمِس کیٛازِ گٔے یہِ کوتٲہی؟ أسۍ گژھو نہٕ لڑٲے جھگڑٕ کرٕنۍ کینٛہہ، أسۍ گژھو نہٕ فتنہٕ فساد کرٕنۍ کینٛہہ، لیکن بہرحال أسۍ گژھو سٲری تیٖتۍ سنجیٖدٕ برونٛہٕے گژھٕنۍ، اَمہِ اندازٕچ نوبت گژھِ نہٕ کپٲرۍ یِنۍ، آیندٕ یِنۍ کینٛہہ۔ مُمکِن چھُ خبر کیٛاہ چھُ چیک یِوان کرنہٕ تہِ۔ ووٚن نا ڈاکٹر اقبالن، دوٚپُن، ہے، اگر تُہۍ، تَمہِ دۄہ ووٚنُکھ، فِرنٛگ ووٚن یِمو انگریزو، دوٚپُکھ، اگر تُہۍ یژھان چھِوکھ یِم کمزور کرٕنۍ، یِہنٛدِ دِلہٕ منٛز کٔرِو رسول اللہ صلی اللہ علیہ وسلم سُنٛد محبت کٔرِو نٮ۪بر، یِم کیٛاہ روزن پتہٕ لاشہِ؟ أسۍ نے لگوٕے پتہٕ کُنہِ، پزی گژھِ نا تی تیٚلہِ۔ یِم چھِ تِمے کوٗشِش تہِ بسا اوقات آسان، تِم چھِ باطل ہیٚکہِ یہِ کوٗشِش تہِ کٔرِتھ، او، تہِ امریکہس منٛز بِہِتھ، ہوٚتہِ کیٛاہ اسرائیلس منٛز بِہِتھ، کٔرِو سا یہِ چیٖز۔ اہن حظ، یہِ ہیٚکہِ کینٛہہ تہِ گٔژھِتھ، لیکن اَسہِ چھُنہٕ کُنہِ، کٲشِر پٲٹھۍ سُہ جذباتن ہٕنٛدِس انتہاہس منٛز یُن، لیکن یُس رٕتۍ پٲٹھۍ اَتھ حل چھُ، سُہ چھُ یِہوٚے حل کہِ اَسہِ پَزِ سارنٕے پَنُن تعلق مضبوٗط کَرُن رسول اللہ صلی اللہ علیہ وسلم، انتہٲیی زیادٕ درود پاک پٔرِتھ، کیٛازِ تَمہِ سۭتۍ چھُ تعلق بَڑان، انتہٲیی زیادٕ تِہُنٛد تذکرٕ کٔرِتھ، سیٖرت کٔرِتھ، اور یَتھ منٛز چھِ مُختٔلِف علاقَن ہٕنٛدۍ افراد، ساروی علاقَن ہٕنٛز نُمٲیِندگی چھِ تقریٖباً ییٚتہِ آسان۔ گُزٲرِش چھم، پننٮ۪ن علاقن منٛز کٔرِو زٕ زٕ، ژور ژور، پانٛژھ پانٛژھ گام کٔرِو سا یَلہٕ، یہِ رٔلِتھ مِلِتھ کٔرِو سا سیٖرتی پروگرامن ہُنٛد انعقاد۔ تَتھ منٛز أنِو پتہٕ علماء کرام، یِم ٹھیٖک پٲٹھۍ تۄہہِ سیٖرتس مُتعلق یا روشناس کرنو، تِم بوزناونو سیٖرت۔ یِم چیٖز کٔرِو، اور یہِ چھُنہٕ یِہُسُے یوت کرنُک چیٖز، یہِ چھُ کۭتِس کالس؟ رسول اللہ صلی اللہ علیہ وسلم سیرت چھنہٕ کُنہِ خاص دۄہس، خاص رٮ۪تس، خاص موسمس خٲطرٕ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم سیرت چھِ قیامت کِس صبحس تام، یہِ چھِ پرٛٮ۪تھ دۄہ بوزناوٕنۍ۔ اس لیے چھِ ہمیشہِ خٲطرٕ عادت تھاوُن کہِ سٲنِس علاقس منٛز گوٚژھ اکھ بہرحال یہِ اَمہِ اعتبارُک ماحول اکھ گژھُن قٲیِم کہِ ییٚتہِ گژھِ ہوٚتٮ۪ن تہِ گژھُن سیرتُک پروگرام، ییٚتٮ۪ن تہِ سیرتُک پروگرام۔ تَتھ منٛز چھُنہٕ پونٛسہٕ زیادٕ خرچاونٕچ ضروٗرت کینٛہہ، بَتہٕ وَتہٕ بَناونٕچ ضروٗرت کینٛہہ، لیکن لُکھ جمع کٔرِتھ کٲنٛسہِ عٲلمَس دعوت دِنۍ، کم سے کم ییٖژ ہن چھُ کَرُن، یَتھ نہٕ زیادٕ کانٛہہ خرچہٕ یی نہٕ کینٛہہ، بلکہِ کانٛہہ خرچہٕ یِیَس نہٕ۔ یہِ کَرو أسۍ سٲری کوٗشِش اَتھ بارَس منٛز، ٹھیٖک چھا؟ اِنشاءاللہ۔ اور دھیان تھاوو، یِم پَرناوَن وٲلۍ ییٚتہِ آسن ٹیٖچٲرٕس، تِم تھاوَن یِمَن چیٖزَن ہُنٛد دھیان۔ اَمہِ حوالہٕ آیہِ چھِ، نَتہٕ چھِ کِتابَن ہٕنٛز ذٔریعہٕ فی الحال یِم چیٖز۔ یِم بَچَن گَرِ چھِ دھیان تھاوان، کُس کیٛاہ چھُ پَران، سُہ کَرِ یِم چیٖز۔ ییٚتٮ۪ن پَتہٕ باسیو قابلِ اشکال کانٛہہ چیٖز، فوراً کوٚر فون کٲنٛسہِ عالمہِ، مطلب، رہنمٲیی گژھان چھِ، اَمہِ سۭتۍ چھِ سہوٗلت گژھان۔ اللہ پاک کٔرِنۍ اَسہِ نبی علیہ السلام سُنٛد کامل محبت عطا، تقویٰ پرہیزگٲری کٔرِنۍ نصیٖب۔